ٹیٖن ایج یہِ چھُ وَنان وَنان چھِ اَتہِ دِیِو دَربٕدٔری کَرنہٕ یہِ چھُ ٹیٖن ایجَر سَمٕجھ. یہِ چھُنہٕ اَصٕل اَصٕل کیٛاہ چھُ, یہِ چھُ مَلحَتُ الْبُلوٗغ, یہِ گوٚو وۄنۍ بالغ, یہِ گوٚو وۄنۍ مُکَلَف, أمِس چھُ وۄنۍ زیادَے پَہَم أمِس چھُ عِبادَتَن ہُنٛد وۄنۍ حُکُم دیُن کہِ وۄنۍ ہَسا چھِ ژےٚ عِبادت کَرنہِ, اگر نہٕ ژٕ عِبادت وۄنۍ کَرَکھ ژٕ ہَسا گژھکھ گۄناہگار, ژےٚ کَرِ اللہ تعالیٰ پَکَڑ. اور اَتھ برعکس ووٚنُکھ اَسہِ یہِ ہَسا چھُ وۄنۍ ٹیٖن ایج, نَتہٕ چھُنہٕ اَتھ پَرواے کہِ یہِ چھِ ٹٲم اَکھ, لیکِن یہِ چھُ پَنٕنِس پانَس سَمجھان بہٕ چھُس ٹیٖن ایجَر, یُتھُے ہَسا بہٕ اَمہِ منٛز نٮ۪بَر نیرٕ پَتہٕ ہَسا چھِ مےٚ شاید شریعتَس پٮ۪ٹھ عمل کَرُن. نہ, یہِ چھُنہٕ مَسلہٕ کینٛہہ, مَسلہٕ چھُ بالغ یُتھُے یہِ گژھِ, اَتھ چھِ أسۍ وَنان مرحلت البلوٗغ. بالغ کِتھ پٲٹھۍ چھُ گژھان, یِتھ پٲٹھۍ اَسہِ سارنٕے پَتہ چھِ کہِ لٔڑکہٕ یُس چھُ آسان تٔمۍ سٕنٛز بلوٗغیت چھِ تَران ترٛیو چیٖزو فِکرِ. اَکھ گوٚو أمِس گژھِ احتِلام, أمِس نِش گژھِ مَنی گژھِ أمِس نِش خارِج, خواب یُتھُے یہِ وٕچھان چھُ کُنہِ ساتہٕ پَتہٕ چھُ أمِس غسُل کھَسان, یُتھُے أمِس یہِ گۄڈنِچ لَٹہِ گژھِ أسۍ وَنو کہِ یہِ چھُ بالغ گوٚمُت, چاہے أمۍ سٕنٛز وٲنٛس کیٛاہ تہِ آسہِ, 10, 13, 14 أتھۍ قریٖب قریٖب. دوٚیِم گوٚو کہِ أمِس یِن, أمِس گژھِ 15 ؤری وٲنٛس مُکمل, یہِ چھُ بالغ. اور ترٛیٚیِم گوٚو کہِ زیرِ ناف یا بغلَن منٛز یِن أمِس وال, یِم چھِ 3, یُس تہِ یِمو ترٛیٚیو منٛز گۄڈنٮ۪تھ گژھِ یہِ گوٚو بَچہِ بالغ, چاہے گۄڈٕ احتِلام گژھِ ہا أمِس, چاہے یہِ 15-20 گژھِ ہا, یا چاہے أمِس بغلَن منٛز یا زیرِ ناف وال یِن, یِمو ترٛیٚیو ذٔریعہٕ کیٛاہ چھِ تَران فِکرِ, لٔڑکہٕ ہَسا گوٚو بالغ. اور کوٗر تہِ چھِ, کورِ ہِنٛز بلوٗغیت تہِ چھِ تَران یِموٕے ترٛیٚیو چیٖزو ذٔریعہٕ فِکرِ. اور تِمَن منٛز چھُ ژوٗرِم چیٖز ایٚکٕسٹرٛا, ییٚلہِ تِمَن مخصوٗص اَیام, حیضٕکۍ اَیام شروٗع گژھن, اَمہِ مطلب گوٚو یہِ گٔے بالغ, چاہے ییٚمہِ ساتہٕ 10 ٲسۍتَن 13 ٲسۍتَن 10 ٲسۍتَن, مُختلِف علاقَن منٛز چھُ مُختلِف یہِ آسان. گوٚو یُس تہِ یِمو ژورو چیٖزو منٛز کورٮ۪ن منٛز گژھِ گۄڈنٮ۪تھ, یہِ چھِ بلوٗغیتٕچ نِشٲنی. اَمہِ پَتہٕ چھِ أمِس سٲری واجِبات اَپناوٕنۍ, نٮ۪ماز ٲسۍتَن, روزٕ ٲسۍتَن, باقٕے غسلٕکۍ احکام ٲسۍتَن یا باقٕے, تِم سٲری چھِ أمِس اَپناوٕنۍ.